کُس گۄناہ گوٚو؟ تَمہِ برونٛہہ گوٚو گۄناہ حسد۔ حسد گوٚو اَتھ پٮ۪ٹھ، تِکیٛازِ ییٚمہِ ساتہٕ قابیٖلَس سۭتۍ یۄس بیٚنہِ ٲس زامٕژ، تِم ٲسۍ جُڑوا جُڑوا زٮ۪وان۔ تہٕ أمِس اَتھ یِم اَمہِ برونٛہہ آسان جُڑوا زامٕتۍ، تِمہٕ تہٕ نۄم ٲسۍ نہٕ یِوان پانہٕ ؤنۍ بوے تہٕ بیٚنہِ ماننہٕ کینٛہہ اَتھ شریعتَس منٛز۔ تہٕ لیکِن سٲنِس شریعتَس منٛز اگر یُتھ مسلہٕ چھُ، أسۍ چھِ کٲنٛسہِ برونٛہہ زیٚیہِ بوے تہٕ بیٚنہِ یا دوٚیمہِ لَٹہِ تہِ زیٚیہِ بوے تہٕ بیٚنہِ، یِم چھِ سٲری پانہٕ ؤنۍ بوے تہٕ بیٚنہِ۔ یہِ چھُ سٲنِس مذہبَس منٛز، شریعتَس منٛز۔ لیکِن تَتھ شریعتَس منٛز اوس یِم اَکھ أکِس پٮ۪ٹھ حلال سَپدان، یعنی کہِ نۄم بوے تہٕ بیٚنہِ، یِم ٲسۍ بوے تہٕ بیٚنہِ، یِم یِکوَٹہٕ زٮ۪وہَن۔ تہٕ یِم اَمہِ برونٛہہ آسان زامٕتۍ، تِم تہٕ نۄم واتہٕ ہن نہٕ پانہٕ ؤنۍ بوے تہٕ بیٚنہِ کینٛہہ۔ تَتھ شریعتَس منٛز اوس تِمَن تہٕ نۄمَن پانہٕ ؤنۍ نِکاح کَرُن حلال۔ لیکِن یُس قابیٖل اوس، یۄس أمِس سۭتۍ بیٚنہِ ٲس زامٕژ، سۄ ٲس سٮ۪ٹھاہ خوٗبصوٗرت ہابیٖل سٕنٛزِ بیٚنہِ کھۄتہٕ۔ تہٕ یہِ اوس نہٕ تَوَے یَژھان تٔمِس سۭتۍ یہِ نِکاح کَرُن کینٛہہ، یہِ اوس دَپان، بہٕ کَرٕ پنٛنہِ بیٚنہِ سۭتۍ تہٕ لیکِن یہِ اوس اَتھ منٛز حرام، تہٕ اَمہِ موٗجوٗب آے یِم پَتہٕ رُکاونہٕ۔ لیکِن پَتہٕ ییٚلہِ أمۍ زیادٕ یہِ کوٚر تہٕ تَمہِ پَتہٕ آیہِ کَرنہٕ، تُہۍ کٔرِو سا قۄربٲنی رۄبہٕ سٕنٛدِ رضا خٲطرٕ۔ ییٚمہِ سٕنٛز قۄربٲنی قبوٗل گژھِ، تٔمۍ سٕنٛدِ سۭتۍ ہسا یی أمِس خوٗبصوٗرت سۭتۍ نِکاح کَرنہٕ۔ تہٕ اَمہِ پَتہٕ ہسا گٔے کٲم، ییٚمہِ ساتہٕ یہِ قۄربٲنی ہُنٛد وقت ووت، تہٕ یُس ہابیٖل اوس، أمۍ کوٚر پنٛنیو یِمو منٛزٕ ساروی کھۄتہٕ بہتریٖن جانوَر یُس اوس، تہٕ سُے کوٚرُن قۄربان۔ ییٚلہِ قابیٖل وٕچھو، أمۍ وٕچھ ساروی کھۄتہٕ کمزور لاکَر یُس اوس أمِس، تٔمۍ کوٚر سُے تہٕ کوٚرُن۔ تہٕ رۄبَس اوس کَرُن قبوٗل۔ تَمہِ ساتہٕ اوس اَکھ پرٛٮ۪کٹِکَل چیٖز گژھان، أمۍ سٕنٛز قۄربٲنی قبوٗل گژھِ ہے، تَتھ اوس نار یِوان تہٕ زالان، تہٕ أمۍ سٕنٛز قۄربٲنی ٲس یِوان ماننہٕ قبوٗل۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ قابیٖلَن یہِ وٕچھ، تہٕ أمِس آیہِ زیادَے شرارت تہٕ أمِس لوٚگ پَتہٕ یوٗت بَڑیو أمۍ سُنٛد حسد، سُہ بَڑیو أمِس ہمیشہِ۔ ییٚمہِ ساتہٕ أمِس دوٚپ، ژےٚ ہسا چھِ، یہِ ہسا ہیٚکہِ ہابیٖلَس سۭتۍ نِکاح کٔرِتھ، ژےٚ سۭتۍ نہٕ کینٛہہ، ژےٚ پٮ۪ٹھ ہسا چھُ یہِ حرام۔ أمِس بَڑیو تَمے ساتہٕ تہٕ ہابیٖل سُنٛد حسد دِلَس منٛز۔ تہٕ لیکِن وۄنۍ ییٚلہِ قۄربٲنی تہِ گٔے ہابیٖل سٕنٛزٕے قبوٗل قابیٖل سٕنٛدِ نِش، قابیٖلَس بَڑیو زیادَے حسد تہٕ أمۍ ژھُن یہِ قتل کٔرِتھ۔ قتل کوٚرُن دوٚیِم، لیکِن گۄڈٕنیُک گۄناہ بَنیو، سُہ بَنیو حسد۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚمِس اِنسانَس منٛز حسد چھِ، أمۍ سٕنٛز نیکی چھِ یِتھ پٲٹھۍ زالان یہِ حسد، یِتھ پٲٹھۍ کُٹھِس زِنِس نار چھُ زالان۔ یہِ تہِ چھُ مُختٔلِف حدیٖث شریٖف، لیکِن یہِ تھوٚو مےٚ فی الحال تۄہہِ تام، یہِ چھُ سٮ۪ٹھاہ اگر سَمجھو أسۍ، یہِ چھُ کٲفی۔ اللہ تعالیٰ بچٲوِن اَسہِ کَم عملے چھِ اَسہِ گۄڈٕ، لیکِن وۄنۍ اگر چھےٚ کم و بیش، تہٕ تِم گژھن نہٕ ضایع گژھٕنۍ کینٛہہ۔ پَنُن دِل تھاوو، اَتھ منٛز تھاوو پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ ماے محبت، ریسپیکٹ، تاکہِ أسۍ گژھو نہٕ اَمہِ گۄنہُک، أسۍ بَنو نہٕ اَمہِ گۄنہٕکۍ ذِمہٕ دار کینٛہہ۔ تہٕ اِنشاء اللہ کَرو کوٗشِش، اگر وٕنیُک تام آسہِ ہے کٲنٛسہِ ہٕنٛدِ دِلَس منٛز بغض، حسد، کینٛہہ، یِم چیٖز تھاوو، کَرو نہٕ کینٛہہ۔ تہٕ أسۍ کَرو کوٗشِش اَکھ أکِس سۭتۍ ماے محبتہٕ سان روزنٕچ۔ تہٕ اُمید چھِ رۄب کَرِ سٲنۍ یہِ عمل قبوٗل تہٕ واریاہ پسنٛدیٖدہ عمل چھُ سُہ، اَکھ أکِس سۭتۍ محبت کَرو تہٕ تَتھ دِیہِ رۄب اَصٕل جزا۔ تہٕ وۄنۍ روٗد مسلہٕ، یِم صحیح ترٛےٚ جواب چھِ آمٕتۍ۔ یہِ چھُ، اَکھ چھُ یوٗٹیوٗبَس پٮ۪ٹھ، أمِس چھُ ہٲٹ باے تَتھ پٮ۪ٹھ لیکھِتھ، رۄب زانان أمۍ سُنٛد صحیح ناو کیٛاہ چھُ، أمِس چھُ لیکھِتھ ہٲٹ باے۔ بیٛاکھ چھُ آصف احمد تہٕ بٹ مختار، یِم چھِ آصف احمد تہٕ بٹ مختار، یِم چھِ فیس بُکَس پٮ۪ٹھ دِوان صحیح جواب۔ تہٕ یُس أزیُک وِنر چھُ، وۄنۍ وٕچھو یہِ أزیُک وِنر کُس چھُ۔ بسم اللہ الرحمن الرحیم۔ أزکِس وِنر سُنٛد ناو وننہٕ برونٛہہ کرٕ بہٕ تۄہہِ نوٚو سوال، یُس بہٕ تھاوو تۄہہِ نوٚو سوال آز۔